ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق پران، کانٛبل۔ آز چھِ اَسہِ اَمِکۍ سوال جواب لیکھٕنۍ۔ گۄڈٕنیُک سوال چھُ، کانٛبلہِ ہٕنٛدۍ کٔژ قٕسم چھِ، کٔژ درجہِ چھِ؟ سارنٕے قٕسمن ہٕنٛدۍ ناو لیکھِو۔ اَسہِ پوٚر راتھ، کانٛبلہِ چھِ پانٛژھ قٕسم، پانٛژھ درجہِ۔ Hepatitis A, hepatitis B, hepatitis C, hepatitis D تہٕ ہیپاٹائٹس E۔ دوٚیِم سوال گوٚو، کانٛبل بٮ۪مارِ ہٕنٛز علامٕژ کم چھِ؟ علامٕژ کیٛاہ گوٚو؟ اَسہِ کِتھ پٲٹھۍ تَرِ فِکرِ زِ خۄدا رٔچھِن اَسہِ چھِ کانٛبل گٔمٕژ؟ اَمہِ چہِ علامٕژ چھِ مٲل نہٕ آسُن۔ مٲل نہٕ آسُن گوٚو ییٚلہِ نہٕ اَسہِ کینٛہہ کھٮ۪نَے یی۔ أچھَن لیٚدریر پھیرُن، تَپھ کھَسُن تہٕ درٛۄکہٕ یِنۍ۔ بیٛاکھ سوال گوٚو، کانٛبل کِتھ کٔنۍ چھِ پھٔہلان؟ کانٛبل چھِ ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان۔ ییٚلہِ أسۍ گرٛٮ۪کناونَے ترٛیش چٮ۪مو، موٚکُر آب چٮ۪مو، تَمی سۭتۍ چھِ کانٛبل پھٔہلان۔ بیٛاکھ سوال گوٚو ژوٗرِم، کانٛبلہِ نِش بچنہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ کانٛبلہِ نِش بچنہٕ خٲطرٕ تھاوو أسۍ گَرٕ صاف، اوٚنٛد پوٚک تھاوو صاف، گرٛٮ۪کنٲوِتھ ترٛیش چٮ۪مو تہٕ کانٛبلہِ بٮ۪مار سُنٛد ژھیوٚٹ کھٮ۪مو نہٕ۔ اَمہِ پَتہٕ چھِ اَسہِ یَتھ خٲلی جاے بَرٕنۍ۔ خٲلی جایَن چھِ اَسہِ اورَے لفظ دِتھ۔ لفظ چھِ وَتھ، خبر کۭژاہ، خبر کۭتیٛاہ، واو ووٚتھ، کُلۍ پھٕٹن، پٮ۪ن ؤسۍ، سٔہلاب کھوٚت، گژھن روٹہٕ۔ خۄدا رٔچھِن اگر کانٛبل پھٔہلیٛاے، خبر کۭتیٛاہ لوٗکھ مرن۔ خۄدا رٔچھِن اگر سٔہلاب کھوٚت، خبر کۭتیٛاہ شُرۍ پھٹن۔ خۄدا رٔچھِن اگر بُنیُل گوٚو، خبر کۭتیٛاہ مکان پٮ۪ن ؤسۍ۔ خۄدا رٔچھِن اگر واو ووٚتھ، خبر کۭتیٛاہ کُلۍ پھٕٹن۔ خۄدا رٔچھِن اگر وَتھ بنٛد گٔے، خبر کۭژاہ سوارِ گژھن روٹہٕ۔ روٹہٕ گژھُن گوٚو بنٛد گژھن، لوٗکھ أکسٕے جایہِ اگر وَتھ گٔے بنٛد۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، بۄنہٕ کَنہِ دِنہٕ آمٕتۍ صحیح لفظ معنیَس منٛز ورتٲوِتھ بٔرِو خٲلی جایہِ۔ أچھَن چھُ ڈلان۔ أچھَن چھُ ڈلان۔ زخمَس چھُ تیلان۔ دَنٛدَس چھُ وۄکان۔ کَلَس چھِ ژَران۔ دِل چھُ راوان۔ وٲنِج چھِ ژَلان۔ جِگر چھُ ژھٮ۪نان۔ میٛادٕ چھُ ژۄکان۔ کَلہٕ چھُ گیٖران۔ أچھ چھِ پھوران۔ بیٚیہِ پَرٕ بہٕ یہِ، أچھَن چھُ ڈَلان، زَخمَس چھُ تیلان، دَنٛدَس چھُ وۄکان، کَلَس چھِ ژَران، دِل چھُ راوان، وٲنِج چھِ ژَلان، جِگر چھُ ژھٮ۪نان، میٛادٕ چھُ ژۄکان، کَلہٕ چھُ گیٖران، أچھ چھِ پھوران۔ اَتھ چھُ اورَے اَسہِ یِم لفظ ییٚکیٛاہ دِتھ، پھوران، ژۄکان، ڈَلان، تیلان، ژَران، ژَلان، گیٖران، راوان، ژھٮ۪نان تہٕ وۄکان۔ بَچو، تُہۍ لیکھِو یِم خٲلی جایہِ تہٕ بیٚیہِ یِم لفظ، بیٚیہِ یِم سوال ژور پنٛنہِ کاپی پٮ۪ٹھ۔ اِنشاء اللہ صُبحَس پَرو پَتہٕ أسۍ بیٛاکھ سبق۔